زنگ رنگے مے بن تھا مے گو گرے وسیت ہائے مے گو گرے وسیت پتہ مے اے کے ونے نیچو انجان اسے نیچس بیکس گئی ژور ہت و خاندر کرمتس یس تن دہ کٹ سن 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 نیچو سن نوش تم انجان ہو تمن گئی زے ونے گو ونے لیٹ تے مے وان تے آپ چیز ترے رات گئی ایمس بلائی کرمتس یہ تہ درائے ٹونگر پورے مے باسان یہ سو بیاکھ سہ بیرن وجی یہ چھ پائی نا یہ ماچ اصل وچھ یپر بجر آمد وچھ چھ پان پائی بڑوز نے مے ہاک تھا کہ زینن کارن تہ چھن با خدا کنیان اد وقت گست ان ہن نیچو تہ سکور وچھ نا بہ یہ زمین کیا کنیت وس بچ آمد دپا چھس نا یمن گشم سہار روزن اد انن تہ وا سکور نیچو وا تھود نہ بسان گاس واس بہ وچھو کیا وانہ اد کیا ونچھ نا مے تہ پھیران چھ کر تھن نہ پن نیچو تہ پانس نی ہا یم وان نہ مے چھ کھسا ہت پر شرارت یم وان نہ من نیچ بو سے دپا وچھ بو مان چھا اسا وات بو سے زار پار کرا مے چھ تم نیچ سن سا پھیران سا ہا مے چھ پان گج گم وکاس وان گو بکاس وان کہ مے چھ گج گم دلس چھ ہم سا چور وچھم پیوا کرون بوت کرت بازار نیرن نا چھ مے ماج ہوندی قسم نہ اڈ اڈ گم وچھ کیا وان ہے بچے والا وائس سا دے وچھ ہن چھ وانان بو گاسو وای گاسک بو نیر اپری ویز ہا نہیں خدا ای تو چوک تو چیا اسک گو دیتے دا پھل انا چیز دیت گاس نہیں اس کو کوئی تو وہ گرج کام گاس ہوتا انا بس گس کے ونی پاد گئی سے پاد پاد متن زمین اس پہ تو سبزی وا دین بیج دود ود ور السلام علیکم وعلیکم السلام وعلیکم السلام ٹھیک چھو عبد الرحیم چا ٹھیک ہاں ٹھیک پٹ شکر اس خدا اس کو صحت چھا اس ٹھیک تین کھوت اصل تین کھوت اصل پاپا چھٹی انا اصل پٹھا بھائی بھی چھس ٹھیک پٹھا شکر شکر گھر بار چھا بی ٹھیک ہاں ٹھیک پٹھا چھا نوشکور سائن ٹھیک ہاں ٹھیک پٹھا تین کھوت اصل تین اس گھر اس مس اس نو جت گئے اس نوش اس نہ ٹھیک ہت کے ٹھیک ہے جیسے کہ بوز چھ نہیں کر گوبرا چھپ چھ وطن میں تریش گلاس اخ وطن میں تریش گلاس وقت کچھ نہ ہے میں تریش گلاس ہا یہ یہ کہ چھوانا تو تریش سار نہ وے یہ کا لگا ہنگ مانگا چھن کھین وسان کی گھرس من بیکس گھرس من گو یہ چھ یہ گوبیام تو گوبیام چھن کی میں چھ پنن کور چھ یہ چھ ہے انٹرنیشنل مزدور ہے تو بنو مت ہا کیا کھجے روزے دوئی دپے ہز یہ چھ گتاے تہ کلانے بور کلان تو چھ گچھا ایم سی شپت کیا چھ مگر امس کت این مز تہ یہ اس نس کی امس تت کت این مز بوزے تھی خطا وی ٹھے پتہ چنس گھرس مزے ترہن ورین وہن ورین مین ستن مان ستن دہن مز کت چان سی آئیس وہن ورین کی تہ تہ مو پائے یہ گبام امس آ ٹھک بل کریک نا گبان وبان چھ بوزتا وہ کیا چھو تائی کارو بھائی بھائی دیمان تران ویرین دیمان بھی پاپا جانی اگر بھائی کور سوستس نا اینڈیس گھر اس میں اچھا تیر گھنجی میں کن میں تھنجو گھر آپ سی وہ سوزن بھی یہ گھر بنا گھر سے نا بکر سے نا تور میں گھنجی کن تھنجو گھر آپ سی نا گوبرا چو بوز مین کار یہ چھا آسان ایک لائٹ آزماؤ چو بھائی بوزتا چو گاس ایک لائٹن بھائی چو آزماؤ چو اوش کیا حسابہ روز بکر سو ایک شرط اس پر تو اس پر اگر میں کیوں کیوں تو اسی نا بکھا پتا میں گوڑے تو ارے لکھے چون اس ناوست چلا وہ کو میں چیر بوزاز ہے بوزاز یہ گارا ہوش کرے مگر گارا سمنزن تھوئیو حساب کتاب آسون اصل پیٹھن پکیو یہ دند وزن نا آشن دند وزن کیا مگر ایک ایک چھنا بروکنی حال چھ امیش یہ ماحول اس مطلب اس مطلب نا خراب ماحول اس نا یہ گیس نمانن یہ میشنا بازن یہ غلط کات کران ہے اگر نی دونوے بات یور مے لگ ہو گاس واس اننس بہ لاگن گاس واس اننس یہ تھان بہ گھر ون تم اگر امس تگہ ون یہ اپور تم مالس پکن یہ بنان بہ مہاراج ون تہ سہ کتھا چھن کی گاس سار چاہے امس کس قدر چھ مگر مینس دلس مز چھ مے سوے جائے ون تہ سہ چھن کتھا کیہ تہ وہ کر مہربانی کم برسوار دہ سوزک ہاں کھین پہ وچو کیا کرو کرو فون تو کھین پہ سوال گرا یہ جگہ مٹیا گر یہ ٹھیک مسرت جان
مسرت جان چھنا سو یمس نوج نوج چھک ونان تم سے سلمان اس کیا تھا ونان تم چھنا اصلی نام مسرت مسرت جان ہاں مسرت جان ہاں تم چھس کسرت سان لوگ مس دلاور موڑ تک کائیں وہ کیا ون ہے کیا ونوک تم چھک تک چھٹ چھٹ کھور بنو مت کریش آسان مسرت جان چون چھس مس آڈرس کڑا کیا چھک ونان سو چھ پر میں نٹ تک لوگ مت حساب کم تان شرط ہسا ون تا مے کت یہ کاظم نلکہ کت نیدر مکائے وٹ تم کور موڈے آف بیا گئی پج ہج مہربانی ترٹھ مے کھاتا گوبر مان چکس وار تر باچ تمہن کرکھ تروڑ آگ زن باچ تم کرانے فکری اور آیک یزارا لوگوں بہ تر شیت میٹر سے لگ بھگ یہ لگے دریا سہلاب بدلے تھوس بت کت میز ترا بچے بمن چی وچمت کی مے کیا مانکھ اگر چی گر جی کرنس ٹھیک کر تعریف تم تعریف شرارت کھسم اد کیا اگر ون دپ سا بم کاس ادر شین دہن پہ ادر شین دہن پہ بم کاس نی چھپ کر خاندر بروٹ تنس بہت تنگ خاندر پتہ تنہا بہ کر پانے تمس فطرت کی تم تاپ زیادہ کی بہ کر تمس پانے کت ٹھیک ٹینشن کی ٹینشن بہ کر پانے تم کر تمس فون ونی بہ کر پانے تمس کت ودان ودان تر اپور تمہن ون مے کتھ پنژہ میٹر یزار کتھ بنڈس تھون آبس بت مے ون بہ مے تروش مزاج مرو ما سہ بچار اپار ودان بہ زن تروش مزاج مگر ون ودان مے خبر کیا تمس ماس کہین ون سہ تیس کوری بن بازر چنے بنی نا سہ بازر تھی بنوک نا پان تہ بازری اوتر تہ آو نوش ثورن ریتن ثنت بچار
یہ نہٕ سُہ اورٕ شامَس کَرو کَتھ وٕچھو ژےٚ سۭتۍ کیٛاہ کَرو سُہ چھُکھ ترٛوو چھُ بَلاے خبر کیٛاہ بَلاے ژےٚ أنِتھ تہٕ اَسہِ ترٛالہِ کٕنۍ بیٚیہِ نیرے کَرو أسۍ شامَس کَتھ یہِ کوٚرُتھ ژےٚ ہمیشہٕ اَسہِ زَنہِ مۄہنیا کۄلہٕ گالہٕ گَگرِ گٔیو تۄہہِ اَبے زان ہاے بہٕ کَتھ تاونَس لوٚگُس میٛانہِ خۄدا گۄڈٕ چھِنہٕ یَتھ ترٛوٚش زَبان تہِ آسان صِفت بہٕ چھُس وَنان پوٚز مےٚ چھِ کھَسان یہِ اُلٹہٕ خطا توبہ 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 اسلام علیکم آنی جی کیٛاہ چھِ کران ٹھیٖک پٲٹھۍ چھکھا اَصٕل پٲٹھۍ چھکھے بَس دُعا ژٕ کیٛاہ دَزان دَزان تورٕ پَکان خۄدا رٔچھِن خۄدا بہٕ چھَس دَپان ژٕ کِتھ کٔنۍ چھِ ییٚمہِ ساتہٕ دۄہ کٔرمٕتۍ خٲرٕے چھا اَتھے ژےٚ گٔژھکھ وٕچھِنۍ دَپان چھُم بہٕ وٕچھے ژَچہِ منٛز یَزار چھُ لوٚگمُت 5 میٖٹر بہٕ چھَس دَپان یِمَن کۭژاہ ژھوٚٹ نظر چھِ لوگمُت پَتہٕ بہٕ آیَس اوترٕ 4 رٮ۪تھ ژےٚ چھے مےٚ وٕنہِ پَتہ یِہٕنٛز یِم کیٛاہ چھِ بٲژ کھَنان زیادٕ چھِ سون ہیرٕ بَب سُہ چھُ ترٛوٚش ترٛوٚش چھِ سُہ مےٚ چھِ تَران تٔمۍ سُنٛد سَمجھی بال یادس ہہ یٲر لاگو تٔمۍ دوٚپ نا بوزوُن چھُ مطلب مایم سُنٛد ناو بہٕ ہسا چوٚمُت وَٹہٕ گۄڈٕ بہٕ ہسا کر ژٕ صفایا رابیا ٹوٗنٛچی جنٛگی جہازس ژھٕنۍ یِمو پوگہٕ مۄکلو دۄیو أنِتھ ہیٚژٕکھ بیٚہوا ژھانٛڈنہِ خۄداے میانہِ کیاہ کرٕ بہٕ وۄنۍ برابر ترٛاوان یِم نۄشہِ أزچہِ ہیرٕ بابس تبر کیٚنٛہہ کلا چھِ سۄ گٔمژٕ ییٚتہِ اَبے زان بس وۄنۍ اَنکھ نہٕ بہٕ یِم بہٕ اوسُس دَپان ژھٕنُس بَلاے اگر مےٚ کیٚمۍ تہِ کھٮ۪ن مگر یِم اَنکھ نہٕ کیٚنٛہہ او خۄداے میانہِ خانٛدارٮ۪ن چھِم گٔمٕژ بِچور 10 بجہِ گٔژھِتھ ژھٕنہِ کَرنہِ یِم آیَم یِم مژرانٛگنہِ پِپنہِ زٲرِتھ دَپان آز یہِ حِصہٕ ہے یوٚتانۍ نہٕ مےٚ ٲخری شاہ کھسہِ تۄہہِ دِمہٕ بہٕ زارٕ ییٚتہِ بَے مَرٕ مگر وۄنۍ دِمہٕ نہ بہٕ یِمن یور آسنہٕ اِنشاء اللہ رحمان یہِ گوٚو تہِ گوٚو میٲنسٕے پانَس ژھٕنُس بَلاے بہتر چھِ حالَس وارِ منٛز گژھُن خانٛدارٮ۪ن نِش بہتر پَلژٕ بہٕ وۄنۍ تٔمسٕے آے پَروٕنہِ گرٕ ژھٕن یِمن ترٛٹھ پٮ۪ٹھَے وُچھ سا مےٚ یِم زٕ مۄکلاوَن نہ یِم مَس تُلتان زَنہِ کٔڑِتھ کیازکہِ بُجرَس منٛز لگہِ مےٚ وۄنۍ زَنہِ کھکھرٕے مےٚ ما کَجے دۄہ دۄہ وٕنیُک تانۍ ژھٕنُس بَلاے